السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر نیٖج دالہِ ہٕنٛز ریسِپی۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ ویٖڈیو وٕچھزیو اینڈَس تامَتھ، بیٚیہِ کٔرۍزیو سون ویٖڈیو لایِک تہٕ چَنَل تہِ کٔرۍزیو سَبسکرایب ضروٗر۔ بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ، تۄہہِ کِژھ باسان چھُو سٲنۍ یِم ریسِپیٖز تہٕ کَتہِ پٮ۪ٹھ چھُو تُہۍ وٕچھان یِم سانہِ ریسِپی۔ گۄڈٕنیتھٕے چھِ اَسہِ نِنۍ تِم رازما یِمَن پھٔلۍ آسَن گٔمٕتۍ۔ اَسہِ چھِنہٕ خام رازما نِنۍ زیادٕ کِہیٖنۍ تہِ نہٕ، یِمَن پھٔلۍ آسَن گٔمٕتۍ تِمَے رازما چھِ اَسہِ نِنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ چھِ اَسہِ مِکٕس نِمٕتۍ۔ اَکھ چھِ ہُم خام رازما تہِ نِمژٕ، یِمَن پَپرِ وَنان چھِ، تہٕ بیٚیہِ چھِ اَسہِ نِمٕتۍ یِم پھٔلۍ واجہِ تہِ۔ یِمَن چھُ واریاہ اَصٕل مَزٕ گژھان، ییٚلہِ یِم مِکٕس کَروکھ، تَمہِ پَتہٕ رَنوکھ۔ تہٕ یِم تھٲے اَسہِ چھٔلِتھ سایڈَس، تہٕ تَمہِ پَتہٕ ترٛوو اَسہِ تیٖل، ییٚلہِ اَصٕل پٲٹھۍ آو، اَتھ منٛز ترٛوو اَسہِ گَنٛڈٕ اَکھ، بیٚیہِ ترٛٲے رُہَن پھٔلۍ پانٛژھ شےٚ۔ یوٚتام یہِ اَصٕل پٲٹھۍ اَتھ تٔلیُن لَگہِ، توٚتام یِم رازما یِم چھٔلِتھ تھایہِ اَسہِ، یِم پَشپَن اَصٕل پٲٹھۍ۔ تہٕ ییٚلہِ اَتھ اَسہِ گَنٛڈٕ یہِ فرٛاے گژھِ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ ترٛاووکھ أسۍ اَتھ منٛز یِم رازما۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ اَتھ مَزٕ گژھان۔ تُہۍ کٔرۍزیو ضروٗر یہِ ریسِپی ٹرٛاے پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ بیٚیہِ ٲسۍزیو کَمٮ۪نٛٹ تہِ کَران کہِ تۄہہِ کِژھ باسان چھِ سٲنۍ یِم ریسِپی۔ ییٚلہِ اَصٕل پٲٹھۍ اَتھ پھیُر ییٚلہِ دِمو أسۍ اَتھ، ییٚلہِ اَصٕل پٲٹھۍ تٔلیُن لَگہِ اَتھ، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدٕر اَکھ چَمچہٕ۔ یُتھُے أسۍ لیٚدٕر اَتھ منٛز ترٛاوو، تیُتھُے چھُ اَتھ پھیُر اَکھ زٕ دِنۍ اَتھ، تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛاوُن آب اَکھ کَپ۔ گۄڈٕ ترٛاوو أسۍ اَتھ اوٚڑُے آب کَپ، یوٚتام نہٕ یہِ، یُس یہِ لیٚدٕر چھِ، اَتھ چھِ، اَمہِ سۭتۍ چھِ واریاہ اَصٕل کَلَر گژھان اَتھ سِنِس، ییٚلہِ اَسہِ آب یی ترٛاونہٕ سۭتی۔ تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز وۄزٕلۍ مَرژٕوانٛگَن اَکھ چَمچہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل کَلَر گژھان سِنِس، بیٚیہِ چھِ واریاہ ٹیسٹ تہِ گژھان۔ اَصٕل پٲٹھۍ کَروکھ یِم سٲری مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب، اَکھ زٕ کَپ ترٛاوو أسۍ اَتھ منٛز گۄڈٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بٲدیان چَمچہٕ اَکھ، بیٚیہِ ترٛاووس نوٗن ٹیسٹ ایکارڈِنٛگ۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرِو ضروٗر ٹرٛاے، تَمہِ پَتہٕ کٔرۍزیو پَنُن فیٖڈبیک اَسہِ سۭتۍ شِیر۔ تَمہِ پَتہٕ ترٛٲو اَسہِ اَتھ منٛز آب اَکھ زٕ کَپ، یوٚتام نہٕ اَتھ اَصٕل پٲٹھۍ یہِ سیٚنہِ، سِٹیٖم اَصٕل پٲٹھۍ اَکھ زٕ دِمو أسۍ اَتھ۔ اَتھ چھِنہٕ پٮ۪وان زیادٕ سِٹیٖم دِنۍ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ آسان، یہِ چھُ سٮ۪نان جلدی۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ تہِ کوٗتاہ اَصٕل کَلَر چھُ اَتھ گوٚمُت، بیٚیہِ چھِ واریاہ اَصٕل ٹیسٹ اَتھ گژھان۔ تُہۍ کٔرِو ضروٗر یہِ ریسِپی ٹرٛاے پَنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، چَنَل کٔرۍزیو سَبسکرایب ضروٗر۔ اللہ حافظ۔